بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأني فضلتكم على العالمين. يا بني إسرائيل، اے بنی اسرائیل، اذكروا، یاد کٔرِو، نعمتي التي أنعمت عليكم، میانہِ تِم نعمژٕ یِم مےٚ تۄہہِ کٔرمٕژ چھِ، وأني فضلتكم على العالمين، بیٚیہِ کٔرِو یاد کہِ مےٚ چھُو تۄہہِ فضیلت دِژمٕژ پننہِ وقتہٕ کٮ۪ن تمام لوٗکن پٮ۪ٹھ۔ واتقوا يوما لا تجزي نفس عن نفس شيئا، بیٚیہِ کھوٗژِو تَتھ دۄہَس، ییٚمہِ دۄہ کانٛہہ نفس بیٚیِس نفسَس خٲطرٕ کُنہِ قٕسمُک کفایت ہیٚکہِ نہٕ کٔرِتھ۔ ولا يقبل منها شفاعة، نہ ہیٚکہِ تٔمۍ سٕنٛدِ طرفہٕ شفاعت قبوٗل کرنہٕ۔ ولا يؤخذ منها عدل، نہ ہیٚکہِ تٔمۍ سٕنٛدِ طرفہٕ کانٛہہ معاوضہٕ رٹنہٕ۔ ولا هم ينصرون، نہ یِیَن تِم کُنہِ قٕسمُک مدد کرنہٕ۔ ییٚمہِ برونٛٹھ یُس یہِ اکھ رکوع اوس، اتھ منٛز چھُ اللہ تعالیٰ ہن بنی اسرائیلس متعلق اجمالاً نعمتہٕ بیان کٔرمٕژ۔ تہٕ ییٚمہِ آیہِ کریٖمہ پتہٕ برونٛٹھ کُن چھُ اللہ تعالیٰ تفصیٖل سان بنی اسرائیلس تہٕ پننٮ۪ن نعمتن ہُنٛد تذکرٕ کران۔ کہِ اللہ تعالیٰ چھُ یعقوب علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن خطاب کران، اے یعقوب سٕنٛدیو بچو، تُہۍ کٔرِو تِم نعمژٕ یاد یِم مےٚ تۄہہِ کٔرمٕژ چھو۔ تِم نعمتہٕ چھِ واریاہ بے شمار، یَتھ متعلق اَمہِ برونٛٹھ عرض کرنہٕ آو۔ وأني فضلتكم على العالمين، بیٚیہِ ہسا کٔر مےٚ تۄہہِ فضیلت تمام لوٗکن پٮ۪ٹھ۔ مفسرین نزدیٖک چھِ اَمیُک مُراد حضور صلی اللہ علیہ وسلمس برونٛہہ چھِ فضیلت بنی اسرائیلن تمام لوٗکن پٮ۪ٹھ اَمہِ موٗجوٗب، اللہ تعالیٰ ہن چھِ یعقوب علیہ الصلوۃ والسلام سٕنٛدِ نسلہٕ منٛز حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس تام مفسرینو مطابق 70,000 انبیاء کرام علیہ الصلوۃ والسلام سوٗزمٕتۍ۔ نبی یِم کثرت سان کُنہِ اُمتس منٛز یِن، یہِ چھِ گۄڈٕنِچی فضیلت کہِ تَتھ اُمتس منٛز چھِ نبی اللہ تعالیٰ سوزان۔ بیٚیہِ تِہِنٛدۍ پیروکار یِم صالحیٖن چھِ، تِہِنٛدِ بدولت چھُ اللہ تعالیٰ ہن کۄس تِمن فضیلت بیان کٔرمٕژ۔ یہِ خطاب چھُ اللہ تعالیٰ کران مدیٖنہٕ کٮ۪ن یہوٗدٮ۪ن، یِم تَمہِ وِزِ مُخاطب ٲسۍ نبی کریم صلی اللہ علیہ وسلم۔ اَمہِ وِزِ ٲس یِہٕنٛز فضیلت مۄکلیمٕژ، مگر چوٗنٛکہِ دَپان ییٚلہِ اِنسانَس مٲلِس ماجہِ ہُنٛد تٔمۍ سٕنٛز خوٗبی بیان کرنہٕ یی، بَچَن چھِ احساس پٲدٕ گژھان کہِ مےٚ تہِ پَزِ تی کَرُن، یہِ میٛانیو جدو امجدو چھُ کوٚرمُت۔ اللہ تعالیٰ چھُ یِمَن سُہ یاد پاوان کہِ تۄہہِ اوسوٕ بَڑٕ شرف پنٛنہِ وقتہٕ۔ تُہٕنٛدِس اَتھ دورَس منٛز ییٚمہِ وِزِ انبیاء کرام علیہ الصلوۃ والسلام ٲسۍ یِوان، تِمَن ٲس فضیلت باقٕے مخلوٗقاتَن پٮ۪ٹھ۔ تَتھ اوس وجوٗہات، تِم ٲسۍ خۄداے سٕنٛدۍ بنٛدٕ، تِم ٲسۍ اللہ تعالیٰ سُنٛد پیروکار۔ تُہۍ کیٛازِ چھِو تِم نعمتہٕ مٔشراوان؟ وٕنکٮ۪ن تہِ چھُ تۄہہِ موقعہٕ تِمَن نعمتَن حقدار بَنُن، ییٚمہِ موٗجوٗب کہِ وٕنکٮ۪ن چھِ اللہ تعالیٰ سُنٛد نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تۄہہِ ٹھُکرٲوٕ تِم نعمتہٕ، یہِ زٲنِتھ کہِ یہِ محمد صلی اللہ علیہ وسلم کیٛازِ چھِنہٕ سانہِ خاندانہٕ منٛز۔ حسد، حُبِ مال، حُبِ جاہ موٗجوٗب کوٚروٕ تۄہہِ نبی کریم صلی اللہ علیہ وسلم سُنٛد نبوتُک اِنکار۔ ییٚمہِ موٗجوٗب تُہۍ اَمہِ فضیلتٕکۍ برقرار مستحق روٗدوٕ نہٕ۔ تہٕ قرآن چہِ آیہِ مُبارکہٕ سۭتۍ تہٕ حضوٗر سٕنٛدِ ارشادات مُبارکہٕ سۭتۍ چھِ یہِ فضیلت مخصوٗص تَتھ وقتَس تام۔ وٕنکٮ۪ن یۄس ساروی کھۄتہٕ فضیلت چھِ، سۄ چھِ اُمتِ محمد صلی اللہ علیہ وسلم۔ اللہ تعالیٰ بیان کران، "كنتم خير أمة"، تُہۍ چھِو بہتریٖن اُمت، یعنی حضور صلی اللہ علیہ وسلم سٕنٛز اُمت ہے۔ تہٕ یہوٗدٮ۪ن چھُ بیان کرنہٕ یِوان، اگر تُہۍ یژھان چھِو فضیلت گٔژھ برقرار روزٕنۍ، تیٚلہِ پَزیو تۄہہِ پیروکار بَنٕنۍ نبی کریم صلی اللہ علیہ وسلم۔ نمبر اکھ۔ یہوٗدٮ۪ن اوس بیٛاکھ چیٖز خیال ذہنَس منٛز، أسۍ چھِ نبی زاد، نبیَن ہٕنٛدۍ اولاد۔ پگاہ اللہ تعالیٰ برونٛٹھ کُن اگر أسۍ مُجرِم تہِ قرار کرنہٕ یِمو، سٲنۍ یِم جدِ امجد انبیاء کرام علیہ الصلوۃ والسلام ٲسۍ، تِم مۄکلایہِ اَسہِ۔ اور یہِ چھُ بڑٕ دھوکہٕ أکِس اِنسانَس خٲطرٕ آسان، یُس عملہٕ نِش دوٗر چھُ گژھان۔ گۄڈٕنٮ۪تھ چھُ ہر أکِس سونٛچُن کہِ مےٚ چھُ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ پانہٕ کھڑا گژھُن۔ ییٚمہِ وِزِ بہٕ پانہٕ اعمالن پٮ۪ٹھ کھڑا گژھٕ، یِمَے اعمال ہیٚکن پگاہ مےٚ بکار یِتھ۔ ایمان اگر آسہِ، اللہ تعالیٰ کرنایہِ سُہ فٲرِش انبیاء کرام علیہ الصلوۃ والسلام سٕنٛدِ بُزرگانِ دیٖنن منٛز۔ واریاہ چھِ تَتھ مُتعلق تہِ حدیث آمٕتۍ۔ وۄنۍ اگر ایمان نِش دوٗر اوس، کُفرَس پٮ۪ٹھ موٗد، پَتہٕ آسہِ اِنسانَس وہمہٕ گُمان، نبی کَرِ سُفٲرِش یا خاص ولی کَرِ سُفٲرِش، اللہ تعالیٰ چھُ تِمَن رد کَران۔ اگر نہٕ تۄہہِ ایمان قبوٗل کوٚروٕ، واتقوا یوما لا تجزی نفس عن نفس شیئا، تیٚلہِ کھوٗژِو تَتھ دۄہَس، مراد قیامتٕکہِ دۄہ، ییٚمہِ دۄہ نہٕ کانٛہہ اِنسان بیٚیِس بکار یی۔ سورہ نبأہس منٛز، یوم یفر المرء من اخیہ، تَمہِ مُطابِق تَتہِ آسہِ ہر أکِس پنٕنۍ پنٕنۍ پریشٲنی۔ یوٗتاہ آسہِ تَتہِ اِنسانَس حالات خراب، تَتہِ آسہِ فِکر اکھ أکۍ سٕنٛز۔ نمبر اکھ۔ نمبر زٕ، دَپہِ کانٛہہ، وَلہٕ حظ، مےٚ ما کَرِ سُفٲرِش؟ اللہ تعالیٰ ہَس نِش چھُنہٕ گۄڈٕ سُفٲرِش تَتہِ ہیٚکہِ نہٕ کٔرِتھ خۄداے سٕنٛدِ اِجازتہٕ بغٲر۔ رۄب بیان کران، اگر وۄنۍ سُفٲرِش کرِ کانٛہہ، ولا یقبل منها شفاعۃ، تٔمۍ سٕنٛز سُفٲرِش یی نہٕ قبوٗل کرنہٕ۔ دوٚیِم چیٖز۔ ترٛیٚیِم چیٖز، کانٛہہ ما دی معاوضہٕ بدلس منٛز؟ یِتھ پٲٹھۍ دُنیاہَس منٛز اِنسانَس یہِ وُمید چھِ آسان، اگر بہٕ کُنہِ جایہِ بنٛد گوس، کانٛہہ یِیَم مۄکلاونہٕ خٲطرٕ، سُفٲرِش بَنہِ۔ اگر نہٕ سُفٲرِش قبوٗل کَرٮ۪کھ، تیٚلہِ کَرِ چنٛدٕ منٛز رۄپیہِ 1,00,000، دَپٮ۪س، ہے، رۄپیہِ 1,00,000 رٔٹۍتو، یہِ نفر ترٛٲوۍتون یَلہٕ۔ یہِ چھِنہ صوٗرت اَتھ۔ اللہ تعالیٰ چھُ تَمِچ تردید تہِ کران، ولا یؤخذ منها عدل، تَتہِ یی نہٕ کُنہِ قٕسمُک معاوضہٕ رَٹنہٕ۔ گۄڈٕ آسہِ نہٕ تَتہِ معاوضہٕ۔ قرآنَس منٛز أکِس جایہِ بیان کٔر اللہ تعالیٰ، اگر اِنسان دُنیاہَس منٛز یہِ تہِ کینٛہہ چھُ، یوٗت بیٚیہِ اَمہِ کھۄتہٕ دِمَس بیٚیہِ دۄگنہٕ۔ پَتہٕ کَرِ سُہ خۄدایَس برٛونٛہہ پیش، خۄدایا، یہِ رَٹ تہٕ مےٚ ترٛاو یَلہٕ۔ رۄب دَپٮ۪س، بہٕ کَرَے نہٕ قبوٗل سُہ، چانہِ خٲطرٕ چھُ عذاب، چانہِ خٲطرٕ چھُ، چانہِ خٲطرٕ اوس دُنیاہَس منٛزٕے دُنیا آخرت بَناوُن، ژےٚ بَنووُتھ نہٕ کینٛہہ۔ وۄنۍ اگر سُہ دُنیاہُک اَنہِ دِکھ تہٕ بہٕ ہٮ۪کَے نہٕ سُہ قبوٗل کٔرِتھ۔ نمبر ژور، ولا هم ینصرون، تِمن یی نہٕ کُنہِ قٕسمُک مدد کرنہٕ۔ اتھ منٛز چھُ اللہ تعالیٰ رد کران، یُس کُفرس پٮ۪ٹھ موٗد، شرکس پٮ۪ٹھ موٗد، پتہٕ کرِ سُہ وہمہٕ گُمان کہِ خاندانُک کانٛہہ یُس برونٛٹھ اوس، کانٛہہ نبی علیہ السلام آمُت یا کانٛہہ ولی میانہِ خاندان منٛز درٛامُت، سُہ ما کرِ مےٚ سُفٲرِش؟ اللہ تعالیٰ چھُ تمیُک رد کران۔ کُنہِ قٕسمُک مدد یی نہٕ أمِس نافرمانس، أمِس کٲفرس کرنہٕ۔ اس لیے کیٛاہ چھُ یَتھ منٛز سبق اَسہِ؟ أکِس اِنسانَس چھُ ییٚمہِ کَتھِ ہُنٛد ذہن تھاوُن، یاد تھاوُن کہِ بہٕ گوٚژھُس ایٖمانَس پٮ۪ٹھ روزُن۔ مےٚ گوٚژھ مرنہٕ کِس دَمَس تام ایٖمان برقرار، کیٛازِ من قال لا الہ الا اللہ دخل الجنہ۔ رۄبَن سٕنٛدۍ نبیَن فرموو صلی اللہ علیہ وسلم، یُس شخص پَرِ لا الہ الا اللہ، اور کینٛژھا رِوایتَن منٛز ییٚمۍ سُنٛد ٲخری کلام آسہِ لا الہ الا اللہ، سُہ ہسا گژھِ جنتس منٛز، سُہ ہسا گژھِ، حالانکہ گۄناہ آسہِ اِنسانس گٔمٕتۍ، مگر تَمِچ تفصیٖل چھِ احادیث روشنی منٛز۔ اللہ تعالیٰ دِیَس کینٛژھ ٹایمَس سزا یا کانٛہہ سُفٲرِش یِیَس، کانٛہہ سُفٲرِش دار، سٲری چیٖز کرنہٕ پتہٕ ترٛایَس اللہ تعالیٰ جنتس منٛز، بشرطیکہِ یہِ دُنیا منٛز آسہِ درٛامُت حالتِ ایٖمانس پٮ۪ٹھ۔ وۄنۍ اگر کُفرٕ کِس حالس پٮ۪ٹھ درٛامُت آسہِ، پتہٕ ہیٚکہِ نہٕ أمِس کُنہِ قٕسمٕچ سُفٲرِش قبوٗل کرنہٕ۔ اس لیے اللہ تعالیٰ کٔرِنۍ اَسہِ ایٖمان عطا۔ دعا کٔرِو اللہ تعالیٰ سُنٛد پروردگارا، مرنہٕ کِس دمس ہسا تھٲوِن ایٖمانس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ ٲخری لمحات آسن پروردگارا، خاتمہ کٔرِو ایٖمانس پٮ۪ٹھ۔ وآخر دعوانا۔